بہرون دیو سر حظ مےٚ حظ چھِ بَچَس تکلیف مےٚ چھُ ہاٹَس فراک حظ بیٚیہِ چھِ مےٚ شُشِس تہِ حظ تھوڑا پرٛابلِم حظ یہِ چھُ 9 رٮ۪تَن ہُنٛد مےٚ گٔے 9 رٮ۪تھ ہَسپَتال نِیو پھیرَن حظ 9 رٮ۪تَن آو مےٚ خرچہٕ لگ بگ 2 لَچھ پٮ۪ٹھ 2.5 لَچھ رۄپیہِ حظ وٕنِس تام مطلب بہٕ چھُس موزوٗر پیش اِنسان مطلب بہٕ چھُس ڈرٛیوری کَران ڈرٛیوری پٮ۪ٹھ چھِ تَنخواہ یِمَے رۄپیَس 5-8 ساس حظ مِلان تَتھ پٮ۪ٹھ چھُ گَرٕ گُزار تہِ تھوڑا بہت گژھان تہٕ بیٚیہِ گٔیو کَم زیادٕ اوس کینٛہہ تہٕ سُہ لوز اورٕ اوس سُہ تَنخواہ نہ سُہ اوس لاگان أمسٕے حظ اَکھ دۄہ گاڑِ سۭتۍ 4 دۄہ ہَسپَتالَن حظ تہٕ وۄنۍ چھِنہٕ اَتہِ پٮ۪ٹھ اُکُن مین چھٲتیا وٲتیا وۄنۍ کِہیٖنۍ کیٛازِ مےٚ ییٚلہِ اوس تہِ مۄکلیو مےٚ وۄنۍ حظ چھِ مےٚ اِنکَم تیٖژ کینٛہہ کہِ بہٕ لاگہٕ أمِس ڈاکٹر صٲبو ووٚن أمِس لَگن 3 لَچھ پٮ۪ٹھ 4 لَچھ رۄپیہِ حظ مےٚ چھِنہٕ تیوٗت گُزار کینٛہہ وۄنۍ کٕنہٕ ہا کینٛہہ نہ چھُ مےٚ زٔمیٖن تہٕ نہ چھُ مےٚ زِراعت کیٛاہ نہ چھُ مےٚ زٔمیٖن تہٕ نہ چھُ مےٚ زِراعت مےٚ حظ چھِ یِہوٚے اَکھ کَمرٕ بیٚیہِ چھُم نہٕ ییٚمہِ بہٕ کِہیٖنۍ پٔتۍ کِنۍ چھِ مےٚ بٔچی اَکھ بیٚیہِ چھِ مےٚ بَچہِ اَکھ ییٚمِس بغٲر تہِ حظ زینَن وول چھُس بٕے یوت مطلب گُزار چھُم نہٕ تیوٗت کینٛہہ لُکَن چھُس بہٕ گُزٲرِش کَران مہربٲنی کٔرِو خۄداے سٕنٛدِ طرفہٕ کٔرۍتو مَدَد حظ تاکہِ یِتھ پٲٹھۍ تۄہہِ باقٕے جان بَچٲیوٕ یِتھ پٲٹھۍ تۄہہِ باقٕیَن مَدَد کوٚروُ باقٕیَن ہٕنٛز زُو بَچے تِتھ پٲٹھۍ بَچے تٔمِس میٲنِس بَچہِ سُنٛد جان تہِ کیٛازِ اگر تۄہہِ أمۍ سُنٛد جان بَچو روزِ موشرَس منٛز چھُ اَمیُک اَجَر حظ پَروَردِگار کَرِ بہٕ تۄہہِ تہِ رُت تُہٕنٛدِس عیالَس تہِ تھایہِ صحت و سلامَت کیٛازِ بہٕ چھُس لُکَن گُزٲرِش کَران حَلَم دٲرِ چھُس بہٕ گُزٲرِش کَران اگر نہٕ وۄنۍ کانٛہہ ہیٚکہِ تہِ ترٛٲیِتھ حظ مطلب اگر نہٕ کٲنٛسہِ طاقت آسہِ مَدَد کَرنَس سُم سُہ کٔرِن مہربٲنی ویٖڈیو کٔرِن زیادٕ سے زیادٕ شِیَر یِمَن تِمَن لُکَن تام واتہِ ہا یِم مےٚ مَدَد کَرن سۄ گٔے تُہٕنٛز مہربٲنی خۄداے سٕنٛدِ پاسہٕ کٔرۍتو مَدَد حظ مہربٲنی کٔرِو حظ خۄداے سٕنٛدِ پاسہٕ کٔرِو مَدَد حظ یِم چھِ مےٚ تکلیٖف أمِس چھِ لَگان 4 لَچھ اَکھ چھُ شُش تہِ شُش تہِ یہِ ہسا یہِ ہُہ خراب بیٚیہِ چھُ جلدی ہُہ ہاٹَس تہِ دوٚد وۄنۍ اگر یِم لُکھ کَرِہن مہربٲنی مَدَد کَرِہن اَسہِ مَدد کَرِہن اَسہِ غریٖبَس اَسہِ چھِ پَتھر پیٚمٕتۍ اگر مَدد کَرِ اَسہِ چھِ پٔتۍ کِنۍ تہِ آیا نہ چھِ زٔمیٖن نہ چھِ زِراعت کَمرٕ اَکھ چھُ اگر مہربٲنی کٔرِہن مَدد کَرِہن وۄنۍ یہِ چھُ یِہٕنٛز مہربٲنی ییٚمِس بَچہِ سُنٛد دِنَکھ اِنصاف اِنصاف یِنَکھ أمِس بَچہِ سُنٛد بیٚیہِ چھَس بہٕ گُجٲرِس اَکھ کَران اَکھ کٔرِو یہِ ویٖڈیو شِیَر بیٚیہِ حظ کٔرِو مَدَد یہِ پَکنٲیِو برونٛٹھ یہِ ویٖڈیو مہربٲنی کٔرِتھ چھُ گُلۍ گَنٛڈان وۄنۍ دِژو بہٕ حَلَم تہِ دارَن اگر کینٛہہ آسہِ وۄنۍ کٔرِو مَدَد